علیکم بچو، بہٕ چھَس رومیٖنا میم، UPS Bahadurpora, زون راجوار، ڈسٹرکٹ کپوارہ پٮ۪ٹھ۔ آز چھِ topic class 7th, subject history, chapter number 5, rulers and buildings, lecture number 2۔ بچو، آز کرو أسۍ شروٗع۔ راتھ پوٚر اَسہِ بِلڈِنٛگسن ہٕنٛدِس بارس منٛز، آرکِٹیکٹس کٕم کٕم انجینئرنگ سکِلز ٲسۍ استعمال کران اَتھ دوران۔ آز پرو أسۍ ٹیمپلزن ہٕنٛدِس بارس منٛز، یِمن منٛز کِتھۍ سکِلز ٲسۍ یوٗز یِوان کرنہٕ اَمہِ ٹایمہٕ۔ تُہۍ ہیٚکِو پنٕنۍ ٹیکسٹ بُک کھُلٲیِتھ، پیج نمبر 62۔ اَتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ، گۄڈٕنیتھٕے چھِ 11th century منٛز یُس ٹیمپل کنسٹرکشن چھِ ٲسمٕتۍ، اَتہِ چھِکھ دِتمٕتۍ فِگ 3A، 3B، تہٕ اَمہِ بۄنہٕ کَنہِ چھِ فِگ 4۔ یِم چھِ ٹیمپلز۔ أسۍ پَرو یِمَن ہٕنٛدِس بارَس منٛز، یِہٕنٛز کنسٹرکشن کِتھ کٔنۍ چھِ گٔمٕژ، یِم کَمو چھِ بَنٲومٕتۍ۔ بَچو، یُس گۄڈٕنِچ فِگ 3A چھِ، اَتھ بارَس منٛز پَرو أسۍ گۄڈٕنٮ۪تھ۔ یہِ چھِ کیندریا مہادیو ٹیمپل۔ بَچو، یہِ چھِ شِو سٕنٛدۍ، شِوَس چھِ ہِندوٗ لُکھ کران عبادت، تہٕ یہِ چھُ ڈیڈِکیٹ آمُت کرنہٕ، یہِ کیندریا مہادیو ٹیمپل، یہِ چھُ تٔمۍ سٕے آمُت ڈیڈِکیٹ کرنہٕ۔ یہِ چھُ کنسٹرکٹ آمُت کرنہٕ 1999س منٛز۔ یہِ چھُ بنوومُت کِنٛگ دنگا دیوا، چندیلا ڈایناسٹی ہُنٛد یُس اوس، تٔمی بنوومُت چھُ یہِ۔ بچو، تُہۍ ہیٚکِو وٕچھِتھ آرام سان، یُس فِگ 3B چھِ، یہِ چھِ پلین، یُس اَتھ ٹیمپل، یُس چھُ اَتھ نقشہٕ، اَکہِ حساب وٕچھِو تُہۍ، یہِ چھُ اَکھ نقشہٕ ہیوٗ سِمپلی۔ تہٕ أسۍ وٕچھو فِگ 3A، وٕچھِو تُہۍ اَکہِ پھیرٕ بیٚیہِ۔ بہٕ ہاوو تۄہہِ یہِ واریاہ کلوزلی، تُہۍ ہیٚکِو وٕچھِتھ، یُس اَتھ اٮ۪نٹرَنس گیٹ چھِ، اَتھ چھِ مےٚ اَکھ سٔرکٕل، بلیک کَلر سٔرکٕل ترٛوومُت۔ اَتھ چھِ واریاہ فٕلاوٲرٕس لَگٲیِتھ، یہِ چھِ واریاہ آرنَمٮ۪نٹِڈ آسان۔ یُس اَتھ یہِ گیٹ وے چھُ آسان، یُس اٮ۪نٹرَنس یَپٲرۍ أسۍ اَژان چھِ اَتھ۔ اَمہِ پَتہٕ وٕچھو أسۍ، اَمہِ پَتہٕ سیوٚدُے واتان اَتھ مین ہالَس منٛز برٛونٛہہ کُن۔ بَچو، تُہۍ ہیٚکِو وٕچھِتھ، اَتھ مین ہالَس ٲسۍ وَنان مہا منڈپا، ییٚتہِ ڈینس ٲسۍ پٔرفارم کَران۔ دَپان، اَمہِ پَتہٕ یُس چیٖف ڈیٹی، یَس یِم عبادت ٲسۍ کَران، تٔمۍ سٕنٛز شرٛاین یُس ٲس، تَتھ ٲسۍ وَنان یِم گربھا گرٛہا، یُس اَمہِ پَتہٕ اوس یِوان، لاسٹَس پٮ۪ٹھ یُس اوس یِوان۔ أسۍ وٕچھو، بہٕ ہاومو تۄہہِ تَمِچ اَکھ شکل تہِ، ییٚتٮ۪تھ یِم عبادت ٲسۍ کَران، تُہۍ ہیٚکِو وٕچھِتھ۔ اَتھ چھِ ریڈ کَلر ڈاٹ مےٚ ترٛوومُت۔ اَتٮ۪تھ ٲسۍ یِم چیٖف ڈیٹی، یَتھ یِم عبادت ٲسۍ کَران، تَتھ ٲسۍ أتی تھاوان۔ پَتہٕ ٲسۍ یِم اَتہِ ؤرشِپ کَران۔ تُہۍ ہیٚکِو اَمہِ پَتہٕ وٕچھِتھ، یُس یہِ گربھا گرٛہا ٲس، اَتہِ ٲس، یہِ ٲس، اَتی ٲسۍ یِم سٲری یِم رِچوَلٕز کَران۔ اَتہِ اوس کِنٛگ، یہِ ٲس پٕلیس اَکھ، ییٚتہِ بادشاہ اوس بیٚہوان، ییٚتہِ أمۍ سٕنٛز اِمِجیٹ فیملی ٲس بیٚہوان، تہٕ بیٚیہِ یِم پرٛیٖسٹٕس اَتہِ گیدَر ٲسۍ گژھان، تِم ٲسۍ أتھۍ جایہِ گژھان گیدَر، أتھۍ مہا منڈپاہَس منٛز، أتھۍ گربھا گرٛہَس منٛز، سوری۔ اَمہِ پَتہٕ وٕچھو أسۍ یِہٕنٛدۍ ٹیمپٕلز، یِم ٲسۍ کَمپٕلیکٕس واریاہ۔ اَکھ ٹایپ چھُ اَتھ منٛز کھجوٗریا ٹیمپٕلز، یِم ٲسۍ واریاہ رایِل ٹیمپٕلز بَچو۔ أسۍ ہٮ۪کو وٕچھِتھ آرام سان، یِم یِم ٹیمپٕلز ٲسۍ، یِم ٲسۍ واریاہ رایِل، تہٕ یِم ٲسۍ نہٕ عام فام کامنٲرٕس، یِم عام لوٗکھ ٲسۍ، پَبلِک ٲس، تَتھ ٲس نہٕ پٔرمِشَن آسان کِہیٖنۍ۔ اورٕ ٲسۍ نہٕ ہٮ۪کان تِم أژِتھ، تِمَن اوس نہٕ اٮ۪لاوُڈ اٮ۪نٹرٛی کِہیٖنۍ آسان۔ یِم ٹیمپٕلز ٲسۍ، یِمَن اوس واریاہ ڈٮ۪کُریشَن یِوان کَرنہٕ، یِمَن ٲسۍ بٔڑۍ بٔڑۍ اٮ۪لابریٹ سکَلپچٲرٕس یِوان لَگاونہٕ اَتہِ۔ سکَلپچٲرٕس مطلب گٔے پُتلہٕ ٲسۍ اَتہِ یِوان لاگنہٕ۔ اَمہِ پَتہٕ وٕچھو أسۍ بَچو، فِگ 4 چھِ، فِگ 4 چھِ بیٛاکھ اَکھ ٹیمپٕل، یہِ چھِ تُہٕنٛز ٹیکسٹ بُکہِ منٛز، اَتھ بۄنہٕ کَنہِ، اَتھ کیندریا مہادیو ٹیمپٕلَس بۄنہٕ کَنہِ، تُہۍ ہیٚکِو وٕچھِتھ یہِ۔ اَتھ چھُ ناو راجا راجیشورا ٹیمپٕل۔ یہِ چھُ تھنجورَس منٛز۔ تھنجور ٲس اَمہِ ٹایمہٕ چولا ڈایناسٹی، یُس تۄہہِ آلریڈی پوٚرمُت آسیو فٔسٹ چیپٹرَس منٛز۔ چولا ڈایناسٹی ہٕنٛز کیپٹل ٲس یہِ تھنجور۔ تہٕ اَتھ چھِ ساروِیو کھۄتہٕ ٹالٮ۪سٹ، یُس یہِ راجا راجیشورا ٹٮ۪مپٕل چھُ، اَتھ چھُ یہِ ساروِیو کھۄتہٕ یوٗنیٖک اوس یہِ اَمہِ ٹایمہٕ، کیٛازِکہِ اَتھ اوس ساروِیو کھۄتہٕ ٹالٮ۪سٹ شِکارا۔ باقی یِم تہِ ٹٮ۪مپٕلز ٲسۍ اَمہِ ٹایمہٕ، تِمو کھۄتہٕ اوس ساروِیو کھۄتہٕ تھوٚد شِکارا اَتھ۔ بَچو، بہٕ ہاومو تۄہہِ شِکارا کیٛاہ گوٚو اَتھ پٮ۪ٹھ، اَتھ شکلہِ پٮ۪ٹھ۔ تُہۍ ہیٚکِو بَچو وٕچھِتھ، یُس یہِ بِلوٗ کَلر لاین چھِ مےٚ ترٛٲومٕژ، یہِ چھِ اَکھ ٹاپَس تام واتان۔ اَتھ چھِ وَنان أسۍ شِکارا۔ اَتھ اوس ساروِیو کھۄتہٕ ٹالٮ۪سٹ شِکارا اَتھ راجا راجیشورا ٹٮ۪مپٕلَس۔ تُہۍ ہیٚکِو آرام سان وٕچھِتھ، یِمَن کۭژاہ محنت آسہِ اَتھ منٛز آسان لٔجمٕژ۔ تہٕ اَمہِ پَتہٕ وٕچھو أسۍ اَتھ منٛز کَنسٹرٛکشَنَس منٛز، یہِ آسہِ ہے نہٕ ایٖزی کِہیٖنۍ اَمہِ ٹایمہٕ۔ اَمہِ ٹایمہٕ آسہٕ نہٕ کرٛینٕز کِہیٖنۍ، یِتھ کٔنۍ آز چھِ۔ تہٕ یِم 90 ٹَن سٹون، یِم آسہٕ ییٖژاہ گۄبہِ سٹون، یِم کِتھ کٔنۍ ٲسۍ یِم واتناوان شِکاراہَس پٮ۪ٹھ کَنۍ ٹاپَس پٮ۪ٹھ؟ یہِ اوس نہٕ آسان کِہیٖنۍ، کیٛازِکہِ یِم آسہٕ واریاہ گۄبہِ آسان۔ یِم کیٛاہ آسان اَمہِ ٹایمہٕ کَران؟ اَمہِ ٹایمٕکۍ آرکِٹٮ۪کٹٕس، یِم یِم بَناوَن وٲلۍ ٲسۍ، یِم ٲسۍ پَتہٕ اِنکٕلِنیشَن، یِم ٲسۍ کَران کٲم، یِتھ کٔنۍ أسۍ سلیب آزکِس دوران منٛز مکانَن چھِ ترٛاوان، تَمہِ پَتہٕ چھِ تَتھ ہیر ہِش لَگاوان، سلوپ ہیوٗ لَگاوان، چَڑٲے ہِش لَگاوان، تَمہِ پَتہٕ چھِ تَمہِ پیٚٹھی کھالان، ہیر بَناوان، تَمہِ پیٚٹھی کھالان چیٖز۔ تِتھَے کٔنۍ ٲسۍ یِم کَران، یِم ٲسۍ یِہوٚے اِنکٕلِنیشَن پاتھ ہیوٗ بَناوان، وَتھ ہِش بَناوان۔ اَتھ تَپٲری ٲسۍ پَتہٕ یِم بَجہِ بَجہِ کَنہِ، بولڈٲرٕس رول کٔرِتھ کھالان ٹاپَس پٮ۪ٹھ۔ بَچو، بہٕ ہاومو تۄہہِ اَکھ پِکچَر اَمچی۔ تُہۍ ہیٚکِو وٕچھِتھ یِم کِتھ کٔنۍ ٲسۍ، یہِ چھِ تُہٕنٛز ٹٮ۪کسٹ بُکہِ منٛز دِتھ، تُہۍ ہیٚکِو آرام سان وٕچھِتھ، بہٕ ہاومو تۄہہِ۔ یَتھ پِکچَرَس منٛز چھِ ہاوان کہِ یِم مٔزوٗر، یِم لیبرٲرٕس، یِم کِتھ کٔنۍ چھِ کَنہِ کھالان، سیٖمٮ۪نٛٹ کِتھ کٔنۍ چھِ یِم اِستعمال کَران۔ تُہۍ ہیٚکِو وٕچھِتھ یَتھ شکلہِ منٛز، یِم کِتھ کٔنۍ چھِ کَنہِ کھالان، رول کَران، ہیوٚر تام واتناوان اَتھ ٹاپَس تام، اَتھ ٹٮ۪مپٕلَس۔ تُہۍ ہیٚکِو وٕچھِتھ۔ تَمہِ پَتہٕ وٕچھِو تُہۍ یہِ اِنکٕلِنیشَن، بہٕ ہاومو تۄہہِ بیٚیہِ اَکہِ لَٹہِ یہِ اِنکٕلِنیشَن، یُس مےٚ یہِ گرٛیٖن کَلَر لاین چھِ ترٛٲومٕژ، اَپٲری ٲسۍ یِم کھالان یِہوٚے، أتھۍ چَڑایہِ ٲسۍ یِم کھالان رول کٔرِتھ یِم بولڈٲرٕس ہیوٚر۔ بَچو، اَمہِ سۭتۍ اوس تِمَن آسٲنی گژھان۔ تہٕ یہِ اِنکٕلِنیشَن یُس اوس آسان، یہِ اوس 4 کِلوٗمیٖٹرَن تام، یہِ چَڑٲے ہِش ٲسۍ یِم 4 کِلوٗمیٖٹر تام دوٗر بَناوان زیچھرٕ، کیٛازِکہِ أتی بَنہِ ہے نہٕ زیادٕ سٹیٖپ یہِ کِہیٖنۍ، یہِ بَنہِ ہے نہٕ تَکٲر یہِ، یُس یہِ اِنکٕلِنیشَن اوس آسان۔ تَمہِ پَتہٕ ٲسۍ اَتھ اِنکٕلِنیشَن، یُتھُے یہِ ٹٮ۪مپٕل کَمپٕلیٖٹ اوس گژھان، کَنسٹرٛکشَن ٲس کَمپٕلیٖٹ گژھان، تہٕ اَتھ جایہِ ٲس یہِ سٲرٕے اِنکٕلِنیشَن ٲس یِوان ڈِسمٮ۪نٛٹٕل کَرنہٕ، یہِ ٲس یِوان بیٚیہِ والنہٕ۔ تَمہِ پَتہٕ یِم اَتھ ایریاہَس منٛز یِم تہِ ریزِڈٮ۪نٛٹٕس، یِم تہِ روزَن وٲلۍ ٲسۍ اَتہِ آسان، تِم ٲسۍ یہِ رِمٮ۪مبَر کَران، یہِ اٮ۪کٕسپیٖریَنٕس، یُتھُے یہِ ٹٮ۪مپٕل بَناونہٕ اوس یِوان، اَمیُک اٮ۪کٕسپیٖریَنٕس، کیٛازِکہِ یہِ اوس یِوان واریاہَس ٹایمَس بَناونہٕ۔ اَتہِ اوس یِوان واریاہَس ٹایمَس اَتھ أنٛدۍ أنٛدۍ، یُس تہِ ایریا اوس، اَتھ أنٛدۍ أنٛدۍ ریزِڈٮ۪نٛٹٕس ٲسۍ، اَتہِ لوٗکھ روزان ٲسۍ، تِمَن اوس یہِ اٮ۪کٕسپیٖریَنٕس روزان، تِم ٲسۍ یادگار یہِ اٮ۪کٕسپیٖریَنٕس، یاد تہٕ یاد آسہِ ہے تِمَن پٮ۪وان کہِ یہِ کِتھ کٔنۍ بَنیٛاو یہِ ٹٮ۪مپٕل۔ تہٕ اَمہِ پَتہٕ اَتھ، آز تہِ چھِ یِمَن گامَن، یِم ٹٮ۪مپٕلَن أنٛدۍ أنٛدۍ چھِ آسان، تِمَن چھِ أسۍ آز تہِ وَنان ناو چاروٗپَلَم۔ چاروٗپَلَم گوٚو the village of incline. تَتھ گامَس منٛز یَتَتھ اِنکٕلِنیشَن شروٗع ٲس گژھان اَتھ ٹٮ۪مپٕلَس تام، تَمہِ پَتہٕ ٲسۍ یِمَن اِنکٕلِنیشنَن پَتہٕ یِم بولڈٲرٕس کھالان، سامان کھالان، پَتہٕ ٲسۍ بَناوان یہِ ٹٮ۪مپٕل، یِم شِکارا ٲسۍ پَتہٕ بَناوان۔ اَتھ گامَس یُس اَتھ أنٛدۍ أنٛدۍ اوس آسان، اَتھ ٹٮ۪مپٕلَس أنٛدۍ أنٛدۍ، تَتھ چھِ آز تہِ أسۍ وَنان چاروٗپَلَم یا چھِس وَنان وِلیج آف اِنکٕلاین۔ بَچو، اَمہِ پَتہٕ وٕچھو أسۍ، تُہۍ ہیٚکِو بیٚیہِ آرام سان یہِ تہِ وٕچھِتھ کہِ یُس یِم کیندریا مہادیو ٹٮ۪مپٕل تہٕ راجا راجیشورا ٹٮ۪مپٕل چھِ، یِمَن دۄن منٛز چھِ کَتھ یِیَس شِکارا ساروِیو کھۄتہٕ ٹالٮ۪سٹ۔ تُہۍ ہیٚکِو آرام سان اَتہِ وٕچھِتھ فِگ 4، فِگ 3، تہٕ اَتہِ یِیو تۄہہِ پانَے سَمٕجھ، یُس راجا راجیشورا ٹٮ۪مپٕل چھُ، اَتھ چھِ ساروِیو کھۄتہٕ تھوٚد ٹالٮ۪سٹ شِکارا، یہِ چھُ ساروِیو کھۄتہٕ تھوٚد ٹاپَس تام۔ تَمہِ پَتہٕ وٕچھو أسۍ زٕ یِم ٹٮ۪کنالجِکَل تہٕ سٹایلِسٹِک ڈٮ۪ولَپمٮ۪نٛٹٕس ٲسۍ اَمہِ ٹایمہٕ 12تھ سٮ۪نچُری منٛز۔ گۄڈٕنیُکُے اوس کہِ یُس ویٹ اوس یِوان، راتھ پوٚر اَسہِ گۄڈٕنِکِس لیکچَرَس منٛز، تَتھ منٛز پوٚر اَسہِ ٹرٛایبِییٹ، ٹرٛایبِییٹ مطلب گوٚو ٹرٛایبِییٹ آرکِٹٮ۪کچَر سٹایل یُس اوس تَتھ منٛز، یا یَتھ أسۍ بیٛاکھ ناو ٲسۍ وَنان کاربٮ۪ل سٹایل۔ تَتھ منٛز اوس یِوان گۄڈٕنٮ۪تھٕے کالمٕز زٕ بَناونہٕ، ؤرٹِکَل کالمٕز زٕ، تَمہِ پَتہٕ اوس پٮ۪ٹھٕ کَنۍ یِوان ہارِزَنٹَل سِلیب ترٛاونہٕ۔ اَمہِ ہارِزَنٹَل سِلیبُک یُس پٮ۪ٹھٕ اوس آسان یِمَن دارٮ۪ن دَروازَن، سُہ اوس، تَمیُک ویٹ اوس سورُے پٮ۪وان یِمَن ؤرٹِکَل کالمَن پٮ۪ٹھ، اَمہِ کِس بیسَس پٮ۪ٹھ۔ تِم ٲسۍ اَتھ واریاہ سٹرٛانٛگ بَناوان، تَتھ ٲسۍ وَنان أسۍ ٹرٛایبِییٹ یا کاربٮ۪لٕڈ آرکِٹٮ۪کچَرَل سٹایل۔ آز چھُ بیٛاکھ اَکھ سٹایل اَتہِ ہومُت یِمو، ٹٮ۪کنالجِکَل سٹایل۔ تَتھ چھِ أسۍ وَنان آرکیٹ۔ آرکیٹ سٹایل گوٚو ییٚلہِ کانٛہہ سوٗپر سٹرکچر، ییٚلہِ کانٛہہ تھوٚد سٹرکچر آسہِ بَناوُن دارٮ۪ن دروازَن أنٛدۍ أنٛدۍ، تہٕ اَتھ أنٛدۍ أنٛدۍ ٲسۍ یِوان آرکٕس بَناونہٕ۔ آرک مطلب گوٚو، بہٕ ہاومو تۄہہِ یہِ فِگ، تُہۍ ہیٚکِو کلوزلی وٕچھِتھ۔ یُس یہِ کی سٹون چھُکھ اَتہِ فِگ 5A یَس منٛز بَنومُت، أتھۍ پٮ۪ٹھ اوس سورُے بار یِوان ترٛاونہٕ، أتھۍ آرکَس پٮ۪ٹھ۔ یہِ آرک یُس یہِ گول چھُ، أتھۍ پٮ۪ٹھ اوس یِوان ترٛاونہٕ۔ تَمہِ پَتہٕ اوس ییٚمہِ کی سٹون پٮ۪ٹھ ٹرٛانسفَر گژھان یہِ ویٹ سورُے، یِم سوٗپر سٹرکچر، یُس تہِ اَتھ پٮ۪ٹھ یہِ سوٗپر سٹرکچر بَناو اوس، اَمیُک یہِ ویٹ اوس سورُے اَتھ آرکَس بیسَن پٮ۪ٹھ بیٚہوان۔ بَچو، تُہۍ ہیٚکِو ییٚتہِ آرام سان وٕچھِتھ یَتھ شکلہِ منٛز، بہٕ ہاومو تۄہہِ یہِ شکل۔ یُس یہِ آرک ہیوٗ اورینج کَلر اَتھ چھُ مےٚ لَگومُت، تُہۍ ہیٚکِو وٕچھِتھ، یُس یہِ آرک ہیوٗ چھُ، یُس یہِ کی سٹون چھُ، اَمیُک ویٹ اوس سورُے، یُس یہِ پٮ۪ٹھ سوٗپر سٹرکچر بَناو اوس، اَمیُک اوس یَتھ آرکہٕ کِس بیسَس پٮ۪ٹھ پٮ۪وان یہِ سورُے ویٹ۔ اَتھ چھِ أسۍ وَنان آرکیٹ سٹایل آف آرکِٹیکچر۔ بَچو، اَمہِ پَتہٕ وٕچھو أسۍ، تُہٕنٛزِ ٹیکسٹ بُکہِ منٛز چھُ فِگ 5B دِتھ۔ یہِ تہِ چھِ یِہوٚے ہاوان کہِ یہِ ٹرٛوٗ آرک یہِ کِتھ کٔنۍ چھُکھ بَنومُت۔ یہِ چھُ قوت الاسلام ماسک یُس دہلی منٛز چھِ۔ یہِ چھُ 14 سٮ۪نچُری منٛز آمُت یہِ ٹرٛوٗ آرک اَتھ بَناونہٕ۔ تُہۍ ہیٚکِو آرام سان وٕچھِتھ، یہِ آرک ہیوٗ چھُکھ بَنومُت اَتھ دروازٕ، اَتھ چھُ ناو عالی دروازہ چھُ اَتھ ناو، تہٕ یہِ چھُکھ اَتھ منٛز آرکیٹ سٹایل استعمال کوٚرمُت۔ تُہۍ ہیٚکِو آرام سان کَمپِیَر کٔرِتھ بَچو، یُس ٹرٛایبیٹ سٹایل اوس، یُس لیکچَر نمبر فٔسٹَس منٛز اَسہِ پوٚر، تَتھ منٛز اوس ہارزنٹل سلیب یِوان ترٛاونہٕ تہٕ بۄنہٕ ٲسۍ یِوان سایڈَن دۄن کالمٕز، ؤرٹِکَل کالمٕز زٕ بَناونہٕ۔ تِمَن ؤرٹِکَل کالمَن یُس پٮ۪ٹھ کَنۍ یہِ سوٗپر سٹرکچَر بَنان اوس، یُس ہارزنٹل بیٖم اوس آسان پٮ۪ٹھ کَنۍ، سُہ اوس سورُے ترٛاوان ؤرٹِکَل کالمَن پٮ۪ٹھ پَنُن ویٹ۔ مگر تَتھ ٲسۍ وَنان أسۍ ٹرٛایبیٹ یا کاربیلٹ۔ یُس ییٚتہِ چھُ یہِ بیٛاکھ، أسۍ ہٮ۪کو یہِ کَمپِیَر تہِ کٔرِتھ پانہٕ ؤنۍ یِم پِکچٲرٕس، یِم فِگٕس۔ تہٕ یُس یہِ آرکیڈ چھُ، اَتھ چھُ آرک ہیوٗ بَنان۔ تہٕ یُس یہِ سوٗپر سٹرکچَر، اَتہِ چھُنہٕ ہارزنٹل بیٖم ویٖم کِہیٖنۍ آسان۔ اَتہِ چھُ سیوٚد یہِ سوٗپر سٹرکچَر اَتھ کی سٹون پٮ۪ٹھ کَنۍ بیٚہوان۔ تہٕ یہِ آرک ہیوٗ چھُ، یہِ چھُ اَتھ سنٛبھالان اَتھ ویٹَس سٲرسٕے۔ اَمِچ یہِ بیس چھِ سنٛبھالان، اَمہِ آرک یُس چھُ، اَمِچ بیس چھِ سنٛبھالان اَتھ ویٹَس۔ اَتھ چھِ أسۍ وَنان آرکیٹ آرکِٹیکچَر سٹایل۔ تَمہِ پَتہٕ وٕچھو أسۍ بیٛاکھ اَکھ خاص چیٖز اوس نوٹِس یِوان کَرنہٕ اَتھ 12th century ہٕنٛدِس اَتھ آرکِٹیکچَرَس منٛز، اَتھ کَنسٹرٛکشَن منٛز۔ لایم سٹون، لایم سٹون گوٚو چوٗن، چوٗنہٕ کَنۍ آسہٕ استعمال کرنہٕ، اَمیُک سیٖمٮ۪نٛٹ اوس استعمال یِوان کرنہٕ کَنسٹرٛکشَن منٛز۔ زیادٕ کھۄتہٕ زیادٕ اوس استعمال یِوان کرنہٕ ہاے کالٹی سیٖمٮ۪نٛٹ۔ اَتھ ٲسۍ مِکٕس کران سٹون چِپٕس، یُس اَتھ واریاہ ہارڈ گٔژھِتھ کَنکرٛیٖٹ اوس بَناوان، سخت اوس بَناوان۔ تہٕ یُس یہِ کَنسٹرٛکشَن ٲس، یہِ ٲس بَنان بیٚیہِ ایٖزِیَر، بیٚیہِ فاسٹَر، یہِ آسہِ ہے ہۄکھان تہِ جلدی، مِکٕس تہِ گژھان جلدی۔ تہٕ اَمہِ پَتہٕ ہٮ۪کو أسۍ وٕچھِتھ، یُس کَنسٹرٛکشَن اَمہِ ٹایمہٕ گژھان ٲس، تُہۍ ہیٚکِو فِگ 6 وٕچھِتھ بَچو۔ یہِ چھِ اَکھ پینٹِنٛگ، تُہۍ ہیٚکِو وٕچھِتھ اکبر ناماچ اَکھ پینٹِنٛگ چھِ یہِ 1590، 1595ٕچ۔ تُہۍ ہیٚکِو وٕچھِتھ اَتہِ کِتھ کٔنۍ ٲسۍ کَنسٹرٛکشَن کَران۔ واٹَر گیٹ چھِ ٲسمٕتۍ تِم بَناوان آگرہ فوٹُک۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ اَتہِ کِتھ کٔنۍ ٲسۍ لیبرٲرٕس کَنہِ کھالان والان۔ اَتہِ تہِ اوسمُت چھُ یہِ اِنکٕلنیشَن بَنومُت، یِتھ کٔنۍ مےٚ تۄہہِ اَمہِ برٛونٛہہ تہِ ہوومو یہِ اِنکٕلنیشَن سَمجھاونہٕ باپَتھ۔ بَچو، اَمہِ پَتہٕ پَرو أسۍ باقی، یُس اَتھ منٛز بیٛاکھ اَکھ سَب ٹاپِک چھِ، بِلڈِنٛگ ٹٮ۪مپٕلز، ماسکٕس، ٹینک، سُہ پَرو أسۍ لیکچَر نمبر تھٲڈَس منٛز۔ چلو، مےٚ چھُ باسان تۄہہِ آسیو آمُت سَمجھ۔ خدا حافظ۔